مےٚ چھُ أکِس نِکاحس چھُس بہٕ بیوٗٹھمُت، تِمن اوس مسلہٕ، سُہ اوس تھوڑا افسر وفسر، تٔمۍ دوٚپ، دوٚپُن، أمِس میانہِ خاندارنہِ چھُ ییٚتہِ پٮ۪ٹھ مس، أمِس کیٛازِ چھُنہٕ ییٚتہِ پٮ۪ٹھ مس؟ ییٚتہِ پٮ۪ٹھ اوس مس۔ کتہِ پٮ۪ٹھ؟ دوٚپُن، أمِس کیٛازِ چھُنہٕ ییٚتہِ پٮ۪ٹھ مس؟ مےٚ دوٚپمَس، پٲدٕ کرن وول کُس؟ دوٚپُن، پروردگار۔ مےٚ دوٚپُس، کھس تہٕ عرشس پٮ۪ٹھ پروردگارس، دپتس، میانہِ خاندارنہِ کیٛازِ چھُتھ ییٚتہِ پٮ۪ٹھ تھوٚومُت مس؟ کھس۔ ہتا کُنہِ ساتہٕ ہیٚکہِ مس یِتھ پٲٹھۍ ٲسِتھ، کُنہِ ساتہٕ ہیٚکہِ کٔرلی ٲسِتھ، کُنہِ ساتہٕ ہیٚکہِ وانٛکہٕ وول ٲسِتھ، کُنہِ ساتہٕ ہیٚکہِ بیٚیہِ کانٛہہ ٲسِتھ۔ ییٚلہِ یِمن چیٖزن پٮ۪ٹھ تُہۍ گز لاگنٕچ کوٗشِش کٔرِو، تیٚلہِ کُس چیٖز چھُ سُہ یُس چانہِ منہٕ مُطابق چھُ؟ تیٚلہِ گژھِ ژےٚ کُنہِ ساتہٕ أمۍ سُنٛد کَن ناپسنٛد، کُنہِ ساتہٕ گژھِ أمۍ سٕنٛز نَس ناپسنٛد، کُنہِ ساتہٕ گژھِ أمۍ سٕنٛز أنٛگٕج ناپسنٛد۔ اِسلامن دوٚپ، نہ، ییٚلہِ دۄن بٲژن ہُنٛد رِشتہٕ چھُ، یِم چھِ وۄنۍ أکِس اکھ مِلنہٕ اَن پرٛٮ۪تھ کُنہِ چیٖزس اندر پسنٛدیٖدٕ تہٕ بیٚیہِ أکِس اکھ پردٕ پوشی کرن وٲلۍ۔ کورِ تہِ آو وننہٕ، ناو گوٚبرا، ییٚمۍ سٕنٛدِس ڈٮ۪کس ژٕ مڈنہٕ آیکھ، ژےٚ چھکھ پتہ ژےٚ کُس چھُے وۄنۍ برونٛٹھ کنہِ؟ بظٲہِر چھُے ہلال احمد برونٛٹھ کنہِ، بظٲہِر چھُ یہِ مشتاق احمد، بلال احمد، محمد جبار، گُل محمد، عبدالقادر، بیٚیہِ کانٛہہ برونٛہہ کنہِ، مظفر صٲب برونٛہہ کنہِ۔ مگر رسول اللہ صٲبن فرمو أمِس کورِ، ہے، أمِس ہے ڈٮ۪کس مڈنہٕ آیکھ، هو جنتك ونارك، یہِ چھُے خاندار برونٛٹھ کنہِ، یِہوٚے چھُے جنت تہٕ یِہوٚے چھُے جہنم۔ توٚگُے خاندار رٲضۍ کرُن تہٕ جنت۔ خاندارس کٔرٕتھ اللہ بچٲیِن نافرمٲنی۔ وۄنۍ پرو دِگر۔ مستورات تہِ پرن دِگر۔ وۄنۍ چھِ سانہِ ماجہِ کورِ تہِ نماز پران، الحمدللہ۔ یہِ تہِ پرِ دِگر، مگر سلام پھِر تہٕ أمِس چھُ اسلام دپان، ہتہٕ سا واپسٕے نماز۔ یہِ چھےٚ دپان، مےٚ کیازِ نہٕ نماز قبوٗل؟ اسلامس دپان یہِ کوٗر۔ اسلام چھُس دپان، نہ سا، ژےٚ چھُے خاوند ناراض۔ یہِ چھُ ونان اسلامس، خاوند کتھ پٮ۪ٹھ چھُم ناراض؟ اسلام چھُس دپان، ژےٚ اوسُے توٚنٛدرس پٮ۪ٹھ ژوٚٹ، یپٲرۍ کٔرٕے ژےٚ خاوندن آلو۔ آز گوٚو گیسس پٮ۪ٹھ بتہٕ، سیُن، چاے، یپٲرۍ کوٚر خاوندن آلو۔ ژےٚ دوٚپُتھ نہ، گۄڈٕ کرٕ بہٕ بتہٕ تیار، سیُن تیار، چاے تیار۔ اسلام چھُ دپان، نہ، گژھن بتہٕ وٕگرٕ، چاے گژھن کمزور، سیُن گژھن کمزور، خاوندٕ سٕنٛدِس آلوس نہٕ ژیر لاگُن۔ ژیر لوگُتھ خاوند گنٹس ناراض، تیٖتِس کالس عرشہِ ناراض۔ اگر اتھ حالتس اندر گُزرے، خاوند اوسُس ناراض، اسلام چھُس دپان، جنتُک دٲخلہٕ چھنہٕ کتھٕے، جنتُک مُشُک تہِ دی نہٕ یِژھِ خاتوٗنہِ ذاتِ پاکہِ حضرت اللہ۔ واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. وقال الله تعالى في مقام ثالث بعد أعوذ بالله من الشيطان الرجيم: يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. وقال رسول الله صلى الله عليه وسلم: تزوجوا الودود الولود فإني مكاثر بكم الأمم، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد، وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم اعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. اللہ بزرگ و برتر سٕنٛدِ ذاتِ اقدسس کُن ٲسِن تمام قسمٕکۍ حمد و ثنا، حمد و تعریف۔ درود و سلام ٲسِن بر ذاتِ مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ سٕنٛدِس گرس اندر چھِ أسۍ سٲری کورِ مٲلۍ تہٕ گوٚبرٕ مٲلۍ بحالتِ اسلام، بحیثیتِ مسلمان وٕنکیٚنس أکِس مجلس نکاحس اندر حاضر۔ ابتداہس اندرے منگو أسۍ دعا، اللہ تعالیٰ کٔرِن علم چٮ۪ن کورٮ۪ن سان ییٚمِس سانہِ کورِ تہِ ڈٮ۪کہٕ پوٗرٮ۪ر عطا۔ تہٕ عالمہٕ کٮ۪ن گُلن سان کٔرِن ییٚمِس سٲنِس گوٚبرس تہِ رٲچھ تہٕ حفاظت پروردگار۔ بیمارن کٔرِن شفا، سانٮ۪ن گۄنہن کٔرِن مغفرت، ہمو تہٕ غمو نِش دِیِن نجات پروردگار۔ اللہ تعالیٰ کٔرِن نرِ مٔزوٗرن، تٲجر پیشن، زمیٖندارن، مُلٲزِم پیشن، نانگارن پننہِ ڈیرٕ سیر۔ یِمن سانٮ۪ن گوٚبرن کٔرِن اللہ تعالیٰ حلال روزی عطا، بیٚیہِ کٔرِنکھ اللہ تعالیٰ ہدایت کامل عطا۔ آمین۔ أسۍ سٲری چھِ الحمدللہ أمیٖر تہٕ سرمایہ دار۔ اگرچہ أسۍ مٔزوٗر آسو، زمیٖندار آسو، محنت کش آسو، مگر ییٚمہِ سرمایہِ سۭتۍ أسۍ رۄبن چھِ مشرف کٔرمٕتۍ، سرمایہ دار بنٲومٕتۍ، سُہ چھُ اسہِ دیٖن تہٕ ایٖمان، اسلام۔ مسلمان آسنُے چھُ سون وقار، مقام تہٕ عزت۔ رنگ، شکل، پوشاک، بنگلہٕ، کمپنی، منصب، عہدٕ، یہِ گوٚو دُنیا۔ یِمو چیٖزو سۭتۍ گژھِ نہٕ فٲصلہٕ کینٛہہ۔ فٲصلہٕ چھُ گژھان اسلام سۭتۍ۔ لا تدخلون الجنة حتى تؤمنوا۔ میانیو اُمتیو، کٕہٕنۍ گژھِ نہٕ توٚتام جنتس یوٚتام نہٕ ایٖمان آسہِ۔ ایٖمانٕے چھُ سرٹیفکیٹ، ضمانت، گارنٹی۔ ییٚمِس رۄبن ایٖمان دیُت، أمِس چھو اللہ تعالیٰ سٕنٛدِ طرفہٕ عنایت، أمِس دیٖوٕ اللہ تعالیٰ جنت الفردوس تہٕ یتھ جماعتس تہِ کٔرِن جنت عطا۔ آمین۔ یہِ اسلام تہٕ یہِ ایٖمان، یہِ چھُ زندگی ہُنٛد رازدار۔ یِہوٚے چھُ ہاوان زندگی کِتھ پٲٹھۍ پکنٲیِو تُہۍ، زندگی کِتھ پٲٹھۍ نِبٲیِو تُہۍ۔ أمی چھُ اَسہِ ووٚنمُت، ییٚمہِ ساتہٕ بچہِ گژھن تۄہہِ بالغ، تِمن کٔرۍزیو تُہۍ نکاح۔ اسلامنٕے ووٚن اَسہِ، نکاح کرُن ہسا چھُ بچن ہٕنٛدِ خٲطرٕ لازمی تہٕ ضروٗری۔ پیغمبر صلی اللہ علیہ وسلم فرمو، یُس بچہِ نکاح کِس رشتس منٛز چھُ گنڈنہٕ یِوان، تٔمِس کم کم چیٖز چھِ میلان؟ گۄڈٕنیُک چیٖز چھُ تٔمِس انعام، فقد استکمل نصف الدین، تٔمۍ سُنٛد نصف دیٖن چھُ گژھان مُکمل۔ اوٚتام چھُ آسان سورُے دیٖن نامُکمل۔ یُتھُے أسۍ ایجاب و قبول چھِ کران، أمِس چھِ أسۍ رشتے ازدواجی زندگی عطا کران، یکدم چھُ أمۍ سُنٛد نصف دیٖن گژھان مُکمل۔ نمبر 1۔ نمبر 2، فإنه أغض للبصر۔ دوٚیِم انعام چھُ نکاح سۭتۍ، اگر اوٚتتھ تام چشمہٕ آسن آوار، مگر نکاح سۭتۍ چھِ چشمہٕ جُکان۔ امیُک مطلب گوٚو، ییٚمِس لڑکس تہٕ لڑکی نکاح پتہٕ تہِ چشمہٕ جُکن نہٕ کینٛہہ، سُہ چھُنہٕ نکاح کیو مقاصدو نِش تیٚلہِ مستفید، تٔمِس چھِ نکاحٕکۍ مقاصد حٲصِل گٔمٕتۍ کینٛہہ۔ دوٚیِم انعام چھُ، أمِس لڑکس تہٕ لڑکی چھِ نکاح سۭتۍ چشمہٕ جُکان۔ گوٚو زٕ۔ وأحصن للفرج۔ ترٛیٚیِم انعام، أمۍ سٕنٛدِس شرمگاہس چھِ حفاظت دِوان پروردگار۔ أمۍ سُنٛد شرمگاہ چھُ سٮ۪ٹھاہ زیادٕ حفاظتس منٛز نظرِ یِوان۔ گٔے ترٛےٚ انعام۔ ژوٗرِم انعام چھُ، اگر ہسا لڑکہٕ تہٕ لڑکی امہِ برونٛہہ آسہِ غُربتس منٛز، ہٮ۪کان چھُ ٲسِتھ، مگر قرآن چھُ ونان، ییٚلہِ لڑکس تہٕ لڑکی چھِ یِوان نکاح کرنہٕ، امہِ سۭتۍ کیٛاہ سا دیٖوٕ رۄب؟ وَأَنكِحُوا الْأَيَامَىٰ مِنكُمْ وَالصَّالِحِينَ مِنْ عِبَادِكُمْ وَإِمَائِكُمْ۔ چِنہِ گُنٛڈ کیو، ویٖرِ کیو، کنٮ۪ل ون کیو، تھٔجوارِ کیو، دٔچھِنۍ پٲرۍ کیو مُسلمانو، یِم تۄہہِ منٛز بے نکاح، تِم کٔرِو نکاح۔ یہِ چھُ ونان قرآن، یِم تۄہہِ منٛز بے نکاح، تِم کٔرِو نکاح۔ اتھ چھِ زٕ ژور معنی۔ اکھ گوٚو انہٲرۍ، لڑکہٕ تہٕ لڑکی، تِم تہِ کٔرِن نکاح۔ بیٛاکھ گوٚو کٲنٛسہِ آسہِ خاندار گُزریومُت، کانٛہہ آسہِ مۄنٛڈ، سۄ تہِ کٔرِن نکاح۔ بیٛاکھ گوٚو کٲنٛسہِ آسہِ خاندارِنۍ گُزریومُت، تٔمِس تہِ چھُ حُکُم سُہ کٔرِن نکاح۔ بیٛاکھ گوٚو کٲنٛسہِ آسہِ طلاق گوٚمُت۔ بیٛاکھ گوٚو کٲنٛسہِ آسہِ خُلع ہٮ۪نہٕ آمُت۔ طلاق چھُ دِوان مرد، خُلع چھِ ہٮ۪وان زٔنۍ۔ أسۍ چھِ ییٚتہِ کٔشیٖرِ منٛز عام وَنان، تٔمۍ دیُت تٔمِس خُلع۔ أمِس چھَنہٕ مردَس پَتہ آسان کینٛہہ بہٕ کیٛاہ چھُس وَنان۔ بُنیٲدی طور چھِ خُلع ہٮ۪وان زٔنۍ۔ مرد کیٛاہ چھُ دِوان؟ طلاق۔ أمِس چھُ حُکُم، ییٚمہِ ساتہٕ ژٕ بے نکاح لبکھ پان، ژٕ کٔرۍ زِ نکاح۔ مولوی صٲب، وۄنۍ چھُس بہٕ 60 وُہُر، وۄنۍ چھُس بہٕ 50 وُہُر۔ اسلام چھُ دپان، اگر 10 دۄہ زندگی ہٕنٛدۍ آسن، بے نکاح گژھِ نہٕ روزُن۔ مگر کٔشیٖرِ منٛز چھُ تھوڑا معاملات دِگر گوٚو۔ ییٚتہِ اگر بچہِ زٕ ترٛےٚ آسن، پتہٕ اگر خاندارِنۍ گُزرے یا خاندار گُزریو، بچہِ چھِ دپان، أسۍ کھٮ۪مو زہر اگر ژےٚ نکاح۔ اگر وۄنۍ بچی آسٮ۪س تہٕ سۄ چھس دپان، بہٕ نیرے نہٕ نٮ۪بر اگر ژےٚ نکاح کوٚرُتھ۔ حالانکہ بچہِ بنہِ نہٕ اتھ رُکاوٹ کینٛہہ۔ یہِ چھُ انسانس پننِس ایمانس سۭتۍ کرُن فٲصلہٕ، پننِس کردارس سۭتۍ کرُن فٲصلہٕ۔ اسلام چھُ ونان، یِم تہِ بے نکاح چھِو، تِم کٔرۍزیو نکاح۔ اکھ گٔیے وۄنۍ آزاد مرد تہٕ زنہِ، بیاکھ چھُ اسلام ونان، "والصالحین من عبادکم و امائکم"، یِم سرمایہ دار چھِ، یِمن چھُ نوکر گرِ، یِمن چھِ نوکرانہِ گرِ، خادمہ گرِ۔ یِم نوکر، یِہِنٛدۍ تہِ چھُ حق۔ اگر تِمن زندگی چھِ کران تقاضہٕ، مےٚ گوٚژھ آسُن نکاح أمِس چٲنِس نوکرس، أمِس چانہِ نوکرانہِ، أمِس تہِ ہسا کٔرۍزِ نکاح۔ یہِ چھُ اسلام ونان۔ امہِ سۭتۍ کیٛاہ سا دِیہِ رۄب؟ اکھ گوٚو، اللہ تعالیٰ دِیہِ گرٕ بٲژ، پردٕ، سرپوش، بیٚیہِ کری اللہ تعالیٰ بچن ہٕنٛز نعمت عطا، تِم بننے صُبحن دعا کرن وٲلۍ تہٕ درجاتن کری بلندی پروردگار۔ اکھ بننے وٲرِث، تِم ییٚلہِ میانہِ مرنہٕ پتہٕ، چانہِ مرنہٕ پتہٕ اتھ تُلن تھوٚد، تِم آسن اسہِ ہیٚچھنٲومٕتۍ، تِم کرن دعا۔ یُتھُے تِم دعا منٛگن چِنہٕ گُنٛڈ چہِ ویٖرِ چہِ مسجد منٛز، یا منٛگن شبس منٛز، یا منٛگن ماہِ رمضانس منٛز، یا منٛگن ماہِ رمضان بغٲر دعا، یکدم کرِ مٲلِس تہٕ ماجہِ درجاتن منٛز بلندی پروردگار۔ یہِ مول تہٕ موج ییٚلہِ درجاتن منٛز بلندی لبہِ، یہِ کرِ پیش پروردگار عرض، مےٚ کِتھ پٲٹھۍ درجاتن بلندی؟ أمِس چھُ وننہٕ یِوان، یہِ اوسُے چون نیک اولاد جامع مسجد ویٖرِ منٛز، یہِ اوسُے چون نیک اولاد جامع مسجد چِنہِ گُنٛڈ منٛز، کنٮ۪ل ونس منٛز وٕنکیٚنس اتھٕ زٕ تھوٚد تُلِتھ منٛگان، "رب ارحمہما کما ربیانی صغیرا"۔ یہِ دعا کوٚرُے پروردگارن قبول، چانٮ۪ن درجاتن اندر کٔر بلندی چٲنۍ پروردگارن۔ نکاح سۭتۍ ہسا میلی ذُریت، نکاح سۭتۍ ہسا میلنے زُرۍ، نکاح سۭتۍ ہسا میلنے اولاد۔ تِم ہسا بنن چانہِ خٲطرٕ صُبحن توشے آخرت، صدقے جاریہ۔ کُل دِکھ ژٕ، یِم اتھ میوٕ آسن، تِمن میون ہُنٛد ہسا تُلکھ ژٕ مزٕ پننہِ زندگی اندر برابر۔ یوٚتامتھ ژٕ قبرِ ہٕنٛز زندگی چھُکھ بسر کران، توٚتام تُلکھ ژٕ مرنہٕ پتہٕ تہِ تمہِ کُلیُک مزٕ، تِمن میون ہُنٛد مزٕ، یِم ژےٚ میوٕ پتھ کُن چھِ ترٲومٕتۍ۔ تہٕ اکھ میلی یہِ، دوٚیِم چھُ اسلام ونان، "ان یکونوا فقراء یغنہم اللہ من فضلہ"۔ اے نکاح کرن والہِ، بیاکھ بشارت بوز، پوٗنٛژِم بشارت۔ پروردگار چھُے ونان، اگر نکاح برونٛہہ آسٮ۪کھ غریٖب، نکاح سۭتۍ کری غنی پروردگار۔ یُس یہِ گرٕ بٲژ سوٗزُے پروردگارن، گرٕ بٲژ اننہٕ پتہٕ چھُے وعدٕ کران پروردگار، غُربتٕکۍ دۄہ ژٔلرایی، لاچٲری ہٕنٛدۍ دۄہ ژٔلرایی، بے بسی ہٕنٛدۍ دۄہ ژٔلرایی پروردگار، غنی کری، امیر بنایی پننہِ فضلہٕ سۭتۍ پروردگار۔ یہِ آیہِ پٔرِتھ ٲسۍ ونان سٲنۍ اسلاف، اسلاف گٔے صحابہ، تِم ٲسۍ ونان، "التمس الغنى بالنکاح"۔ اگر امیری ہُنٛد چھُے تلاش، اگر یژھان چھُکھ مےٚ گٔژھ غُربت ژٔلراوُن پروردگار، تیٚلہِ چھِ ییٚمہِ آیتہٕ تل اسہِ مسلہٕ اوٚنمُت، مسلہٕ چھُے نکاح کر تہٕ غنی کری پروردگار۔ نکاح کر تہٕ غُربت ژٔلرایی ذاتِ پاکہِ حضرت اللہ جل شانہ۔ ییٚلہِ وۄنۍ ییٖتۍ فٲیدٕ چھِ اتھ، تیٚلہِ کیٛاہ چھُ ونان اسلام؟ یوٗتاہ پِلہِ تیوٗتاہ۔ بچہِ گوٚو بالغ، بچی گٔے بالغ۔ مولوی صٲب، بچہِ کر چھُ بالغ گژھان، بچی کر چھِ بالغ گژھان؟ اسلام دپان، یہِ چھُ علاقٲیی موسمس پٮ۪ٹھ دارمدار۔ ییٚتہِ سرد علاقہٕ آسہِ، اتہِ ہیٚکہِ ژیرٕے پہم لٔگِتھ بالغ گژھنس۔ یُس گرم علاقہٕ آسہِ، تتہِ ہیٚکہِ لۄکٹُے تہِ بالغ گٔژھِتھ۔ توے چھِ میلان رٮ۪وایتن اندر، ییٚتہِ گۄڈٕنیُک نکاح کوٚرُکھ خدیجۃ الکبریٰ رضی رضی اللہ تعالیٰ عنہا سۭتۍ، تِہنٛز عمرِ مبارک ٲس 40 ؤرِش۔ ییٚلہِ امہِ پتہٕ عائشہ سۭتۍ نکاح کوٚرُکھ، ییٚلہِ رۄخصتی سپٕز، چٲنۍ تہٕ میٲنۍ دوٚیِم موج ٲس عائشہ، سۄ ٲس 9 ؤرشی تمہِ ساتہٕ، ییٚمہِ ساتہٕ تِمن نکاح سپُد با محمد رسول اللہ صلی اللہ علیہ۔ اسلام دپان کُنہِ ساتہٕ ہیٚکہِ لۄکٹُے تہِ بالغ گٔژھِتھ۔ امیُک مطلب گوٚو، تھوڑا کرو أسۍ غور۔ ییٚلہِ أسۍ ٲسۍ لۄکچارس اندر، ٲٹھمہِ نٔیمہِ تامتھ ٲسۍ أسۍ، تپٲرۍ ٲسۍ تِم کۄلہٕ وۄلہٕ، أسۍ ٲسۍ تپٲرۍ سرٛان کران یکجا ٲٹھمہِ تام، نٔیمہِ تام۔ أمِس لڑکس تہٕ لڑکی اوس نہٕ یہِ کنسپٹ کینٛہہ، لڑکہٕ کیٛاہ گوٚو تہٕ لڑکی کیٛاہ گٔے۔ از ہٮ۪کو نہٕ پٲنٛژمہِ ہُنٛد بچہِ یکجا تھٲیِتھ بچی سۭتۍ۔ کیٛازِ؟ از چھُ باسان پٲنٛژمہِ ہٕنٛدۍ بچہِ تہٕ بچی تہِ چھِ بالغ گٔمژٕ۔ اسلامن دوٚپ، اوے یُتھُے تُہۍ بچہِ گژھنو بالغ، تِمن کٔرزیو نکاح۔ وۄنۍ زن لاگو ژیر، یِتھ پٲٹھۍ کٔشیٖر لوگ ژیر۔ کٔشیٖر چھِ وٕنکیٚنس اِن لیکس، لچھن منٛز لڑکہٕ تہٕ لڑکی۔ تۄہہِ آسہِ تیٖژ، وۄنۍ چھِ أسۍ تھوڑا خٲدِم، امہِ موٗجوٗب چھِ اَسہِ زیادٕ پہمتھ انفارمیشن۔ مےٚ چھِ وٕچھمٕتۍ درجن واد مٲلۍ تہٕ ماجہِ یِم بٮ۪مار چھِ۔ تِم ٲسۍ اَسہِ وَنان پتہٕ برٛٮ۪سوارِ دۄہ کران فون، "مولوی صٲب، دُعا کٔرزِ۔" موجہِ، بٮ۪مار کیٛازِ چھکھ؟ کوٗر گٔیم 40 ؤرِش بالغ، خریدارٕے چھُم نہٕ مولوی صٲب یِوان۔ نیٚچوٗ تہِ ہیوٚتنم 40 وُہُر واتُن، مگر وُنہِ چھُنہٕ نیٚچوِس تہِ کُنہِ جایہِ صحیح گژھان۔ قصوٗر کٔمِس؟ پانس۔ کیٛازِ أسۍ چھِ زیادٕ چھیٚتۍ تہٕ کرٛہِنۍ ژھانڈان۔ اسلامن ووٚن، ییٚلہِ نکاح آسہِ نیٚچوِس کرُن، ژور چیٖز چھِ وٕچھان تتہِ، بہٕ تہِ تہٕ ژٕ تہِ۔ ژور چیٖز۔ اکھ چھُ وٕچھان لمالہا، گٲڑیا وٲڑیا تریا، LCD تریا، لاکر تریا، بیڈ انیا یہِ۔ رٹان پتہٕ سٲری ہن، اتھس چھُ اسہِ سُہ اتحاد، اتھس کتہِ چھُ اسہِ اختلاف؟ اسہِ چھُ اختلاف صرف کھۄر رلاونس منٛز۔ یِہوٚے نمازِ ومازِ پٮ۪ٹھ گوٚو اختلاف، بیٚیہِ گوٚو ماہِ رمضانس منٛز اختلافا وختلافا کرُن، ٲٹھ پڑوا، 20 پڑوا۔ گوٚو نا؟ ییٚمہِ ساتہٕ ترٛٲم آسہِ کھیٚنۍ، رِستہٕ، کباب، گۄشتاب، 18 سِنۍ، 20 سِنۍ، ییٚلہِ یہِ آسہِ رٹُن داج واج، تَمہِ ساتہٕ چھِ أسۍ سٲری اَتھٕ داران۔ نٮ۪بر کُن کڑان کُن کتھ۔ اَمہِ ساتہٕ گٔے نہٕ دیٖندٲریا ویٖندٲریا۔ اکھا چھُ وٕچھان مال کیٛاہ ترِ اَتہِ۔ یہِ چھُ مالس أمۍ سٕنٛدِس سۭتۍ نکاح کران۔ گوٚو اکھ نکاح۔ بیٛاکھ ولی جمالہا۔ بیٛاکھ حظ چھُ ذہن، سۄ چھِ دپان، مےٚ گژھِ خانٛدارِنۍ خوٗبصوٗرت آسٕنۍ۔ پتہٕ تٔمِس نٮ۪ماز ٲسۍتن، روزٕ ٲسۍتن، حیا ٲسۍتن، قرآن ٲسۍتن، تٔمِس گژھِ خوٗبصوٗرتی آسٕنۍ۔ تٔمِس گژھِ یارن دوستن منٛز روزُن تھٮ۪کُن لایق۔ خانٛدارِنۍ چھِ مےٚ واریاہ سمارٹ، واریاہ بیوٹیفل، واریاہ خوٗبصوٗرت، مگر یہِ شکل وکل چھَنہٕ روزان۔ چھا روزان؟ اگر یہِ کہِ یہِ بہٕ تُلہٕ تھوٚد، اَتہِ چھُنہٕ کِہیٖنۍ۔ راتھ تامَتھ اوس ہِپی، یَپٲرۍ تہِ والان، یَپٲرۍ تہِ والان۔ مےٚ ٲسۍ وَننَے، سُہ وَنہٕ نہٕ بہٕ وۄنۍ کینٛہہ، یہِ چھُ میٖڈیا۔ مےٚ تہِ ٲسۍ مثال کے طور پر ہِپی وِپی مۄکلیومُت۔ مگر شکل، یہِ چھَنہٕ روزان کینٛہہ۔ بَچہِ زاو، مۄکلیو۔ گٔے زٕ ذہن۔ ترٛیٚیِم، ولی حسبہا۔ مےٚ کوٚر یہِ وِرِ کِس بٔڑِس مٔہنِوِس سۭتۍ، أمِس کورِ یا نیٚچوِس یا چیٖنہِ گُنٛڈ یُس ساروی کھۄتہٕ بوٚڑ چھُ، تٔمۍ سٕے سۭتۍ کوٚر مےٚ پننِس نیٚچوِس نکاح۔ کنٮ۪ل ونس منٛز چھُ سُہ نامدار۔ حسب نسب وٕچھُن۔ کٔژ گٔے؟ ولی دینہا۔ اکھ حظ چھُ، سُہ چھُ دپان، بہٕ وٕچھا یہِ کوٗر چھا، شریٖف چھا، نٮ۪ماز چھا سا، حیا چھُ سا، کردار چھُ سا، تیٚلہِ ٲسۍ برونٛٹھ وٕچھنہِ گژھان۔ سُہ ٲسۍ مےٚ تہِ لۄکچارس منٛز تھوڑا پتہ، زیادٕ چھُس نہٕ بہٕ وۄنۍ بٕڑٕ کینٛہہ تہٕ مگر تھوڑا چھُس بٕڑے وۄنۍ۔ مگر مےٚ تہِ چھِ لۄکچارس منٛز پتہ کہِ برونٛٹھ ٲسۍ وٕچھنہِ گژھان، پتہٕ ٲسۍ تٔمِس ونان، کِژھ چھِ کوٗر؟ سۄ ٲس دپان، اورٕ یِتھ پۄپھوٗ ماسوٗ پیٚتٕر، یِمے ٲسۍ گژھان وٕچھنہِ۔ تِم ٲسۍ دپان، اورٕ یِتھ کوٗر چھِ گژھان کتھِ سۭتۍ گٔلِتھ۔ کتھِ سۭتۍ؟ کتھِ سۭتۍ کیٛاہ چھِ گژھان؟ یعنی کتھ وتھ چھس نہٕ تگان زِٹھٮ۪ن تھی۔ تی ووٚن اسلامن۔ ییٚلہِ مول گژھِ پرٛژھنہِ أمِس، ییٚمہِ ساتہٕ نا أمِس ایجاب قبوٗل آسہِ، کٔمِس؟ یا گژھٮ۪س پیٚتٕر پرٛژھنہِ۔ گۄڈٕ کُس گژھِ روزُن ؤلی؟ مول۔ اگر نہٕ مول آسہِ، تیٚلہِ گوٚو بٕڈِبب، ییٚلہِ نہٕ بٕڈِبب آسہِ، تیٚلہِ گوٚو بوے، ییٚلہِ نہٕ بوے آسہِ، تیٚلہِ گوٚو پیٚتٕر، ییٚلہِ نہٕ پیٚتٕر آسہِ، تیٚلہِ کُس گوٚو؟ مام، ییٚلہِ نہٕ مام آسہِ، تیٚلہِ گوٚو ماسوٗ، تیٚلہِ گوٚو پۄپھوٗ۔ مگر کٔشیٖرِ منٛز چھِ اَتھ تہِ منٛدچھنٕے۔ مولوی صٲب، تھاوُس حظ وۄنۍ کانٛہہ سا، بہٕ چھُس مول۔ اَتہِ چھِ منٛدچھنٕے۔ مول چھُنہٕ روزنہٕ خٲطرٕ ییٚتہِ تیار۔ وۄنۍ گوٚژھ نہٕ وقتہ واتُن، ییٚتہِ گٔژھۍ نہٕ وَنٕنۍ وۄنۍ تھٲیِن بِہٲریا وِہٲریا کانٛہہ۔ کیازِ پانہٕ چھِ منٛدچھان، یہِ اسلامن أمِس حق چھُ دیُتمُت، تہِ چھُنہٕ یہِ عملاونہٕ خٲطرٕ تیار۔ مٲلِس آو وننہٕ، ییٚلہِ ژٕ پرٛژھنہِ گژھکھ، اگر تٔمۍ ژھۄپہٕ کٔر، یہِ ٲس ونان برونٛٹھ، مگر یہِ چھُ حدیث۔ رسول اللہ صلی اللہ علیہ وسلمو فرموو، نکاح کٔرۍزیو نہٕ کورِ ہٕنٛدِ اجازتہٕ بغٲر، گۄڈٕ گٔژھۍزیو تٔمِس پرٛژھنہِ۔ صحابہٕ صٲب گٔے حٲران، یا رسول اللہ، أسۍ کِتھ پٲٹھۍ پرٛژھو تِمن؟ تِم چھِ باحیا۔ رسول اللہ صلی اللہ علیہ وسلمو فرمووُکھ، اگر سۄ ژھۄپہٕ کرِ تمہِ ساتہٕ، أمۍ سُنٛد ژھۄپہٕ نیٖزیو مُجرا اقرار۔ تٔتھۍ ٲسۍ ونان برونٛٹھ کٲشِر پٲٹھۍ، بجہِ کورِ ہٕنٛز ژھۄپہٕ گٔے اقرار۔ بجہِ کورِ ہٕنٛز ژھۄپہٕ گٔے، یعنی بالغ گژھنہٕ پتہٕ ییٚلہِ ژٕ أمِس پرٛژھنہِ گوٚکھ، بہٕ کرے ژےٚ ہلال صٲبس سۭتۍ نکاح، گوٚبُر میون مہر چھُ 4 لچھ، 5 لچھ، 6 لچھ، 7 لچھ، ون گوٚبُر میون، چون چھُما اجازت یتھ مہرس عوض کرا بہٕ چون نکاح ہلال صٲبس سۭتۍ؟ گواہ چھِم یِم زٕ سۭتۍ۔ ون سا گوٚبُر میون، چون چھُمہٕ اجازت؟ یی چھُ اسلام دپان، یہِ گٔژھۍزیو کورِ پرٛژھنہِ۔ یُس یہِ وکیل آسہِ، ولی آسہِ، یہِ گژھِ پرٛژھنہِ، وکیل گژھِ لڑکس پرٛژھنہِ، ہلال صٲب، چون نکاح ہسا چھُ یِوان کرنہٕ صایمہ کورِ سۭتۍ، یتھ مہرس عوض، چون چھا اجازت؟ أسۍ گژھوا نکاح کرنہِ؟ أسۍ کروا چانہِ اجازتہٕ چون ایجاب قبول؟ فرمووُکھ، ییٚلہِ لڑکی گٔژھِو تُہۍ پرٛژھنہِ، اگر تٔمۍ ژھۄپہٕ کٔر، یورٕ تُلزیوس نہٕ حیہُک یہِ لباس تھوٚد کینٛہہ، تٔمۍ سُنٛد ژھۄپَے نیٖزیو کیٛاہ مُجرا؟ اقرار۔ یہِ ٲس برونٛٹھ ییٚلہِ کورِ وٕچھنہِ ٲسۍ گژھان، سۄ حظ چھے کتھ کرنس منٛز گٔلِتھ گژھان۔ آز چھُ وۄنۍ تھوڑا، آز چھِ دپان، سۄ ہسا چھِ کوترٕ سٕنٛدۍ پٲٹھۍ بولان۔ بدلے پرمان، پیمان بدلیو۔ کیازِ؟ آز چھُ وُنہِ آسان کتھ رٹنے تہٕ بایِک گژھِ آسٕنۍ لڑکس۔ حالانکہ یُس یہِ لڑکہٕ چھُ، یہِ چھُ لۄکچار پٮ۪ٹھ اَسہِ پرنومُت۔ یِم دۄشوے بارٕنۍ الحمدللہ باحیا، اللہ تعالیٰ تھٲینکھ اتھ پٮ۪ٹھ مستحکم تہٕ مضبوٗط۔ یہِ چھُنہٕ وٕنکیٚنس تہِ زیادٕ کتھٕ کران ہلال صٲب، نہ پننِس رشتس سۭتۍ، نہ عامن سۭتۍ۔ أمِس چھُ بدل اکھ کریکٹر اکھ، اللہ تعالیٰ تھٲینس تتھ پٮ۪ٹھ قائم و دائم، تھٲینکھ تۄہہِ سان، مےٚ سان، سانٮ۪ن گُلن سان۔ آمین۔ مگر آز بدلے۔ برونٛٹھ ٲسۍ ییٚمہِ ساتہٕ کتھ ٲسۍ گنٛڈان، پتہٕ اگر لڑکی پکہِ ہے ییٚمِس سۭتۍ کتھ گنٛڈِ ہن، تپٲرۍ اوس نہٕ نیرنٕے یہِ لڑکہٕ، أمِس ٲس مندچھ گژھان۔ آز چھِ وۄنۍ کتھ آسان گنٛڈنَے، بایِک گژھِ آسٕنۍ تہٕ پٔتۍ کِنۍ تُلٕنۍ خاندارِنۍ۔ واریاہ نکاح ژھیٚنۍ، بہٕ تہِ چھُس کینٛژن نکاحن گواہ۔ لڑکی دوٚپ، یہِ چھُ سادٕ، أمِس دَپیٛاو مےٚ کَتھ رَٹنہٕ پَتہٕ، وَلہٕ أسۍ گژھو کوٚت؟ پہلگام وہلگام۔ مگر یہِ حظ مولوی صٲب سادٕ، آز چلہِ حظ سادٕ۔ اللہ اکبر۔ أمۍ سٕے سادس دیُت سرٹیفکیٹ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ان البذاذة من الایمان، یِہوٚے سادگی چھو ایمان۔ توے ٲس تِمن ماجن کورٮ۪ن ستھ ستھ بچہِ زٮ۪وان، تِم کھیٚیہِ ہن نہٕ دوا پھوٚلا۔ آز چھُ 6 رٮ۪تن پٮ۪وان یٔڈ ہیوٚر کُن کٔرِتھ بِہُن۔ دپان چھِس، اگر لرِ پھیرکھ تہٕ بچس چھُے۔ ہُمن اوس پنُن حیا تہٕ سادگی بُتھِ یِوان۔ تِمن ٲس نہٕ ہیہر بابس ستن بچن تامتھ پتہٕے لگان، یوٚتام تِمن اللہ تعالیٰ اوس پنُن پردٕ کران۔ سۄ ٲس تِمن سۄ سادگی، سۄ ٲس تِمن سُہ اخلاق، سُہ اوس تِمن سُہ حیا، سُہ اوس تِمن سُہ کردار۔ اسلام چھُ دپان، ییٚلہِ تُہۍ وٕچھنہِ گٔژھِو، شکل، یہِ چھُنہٕ میٹر کران۔ مال وال، مال چھُ یِوان تہِ، مال چھُ گژھان تہِ۔ پننِس أنٛدۍ پٔکِس کُن ترٲیِو نظر۔ مےٚ چھِ تِم تہِ وٕچھمٕتۍ پننِس گامس منٛز، یِمن مےٚ لۄکچارس منٛز مول اوس سوزان، دپان اوس، "تَلہٕ سا ہُمِس گژھکھ، یوٚتامَتھ أسۍ تنخواہ اَنو، توٚتام دَپَکھ تٔمِس رۄپیہِ 100 دِ۔" سُہ اوس تُلان پَتٕج تھوٚد۔ یہِ چھُ اِشارَن منٛز پَتہٕے میٛانٮ۪ن بُزرگَن۔ سُہ اوس تُلان پَتٕج تھوٚد، پَتجہِ تَل اوس کَڑُن ۂتیُن۔ یوٚتامَتھ میٛٲنِس والد صٲبَس تنخواہ نیرِ ہا، پَتہٕ اوس ۂتیُن پٮ۪وان واپَس دیُن۔ اَکھ زمانہ ووت سُہ تہِ، یُس پَتجہِ تَل اوس پونٛسہٕ کَڑان، تٔمۍ سٕنٛدۍ اولاد، اللہ تعالیٰ چھُ بہتر۔ یہِ دولتس پٮ۪ٹھ غروٗر، یہِ مکانن پٮ۪ٹھ غروٗر، یہِ شوٗبہِ نہٕ۔ دولت چھَنہٕ روزن واجِنۍ کینٛہہ، دولت چھَنہٕ پوشن واجِنۍ کینٛہہ۔ پوشن وول چھُ بس دیٖن تہٕ ایمان۔ اسلام چھُ دپان دولتس وٕچھزِ نہٕ کینٛہہ۔ ییٚلہِ ژٕ اللہ تعالیٰ ہس سۭتۍ سودا کرکھ تہٕ دولت سوزی پانے پروردگار۔ البتہ چھُسی بہٕ پیغمبر دِوان مشورٕ صلی اللہ علیہ وسلم۔ بہٕ چھُسی ونان، فاظفر بذات الدین تربت یداک۔ ییٚلہِ وٕچھنہِ گژھکھ گوٚبُر مالیا، اتھ دیٖنس دِزِ ترجیح۔ ییٚلہِ ژٕ دیٖنس دِکھ ترجیح، اتھ چھِ ونان ضرب المثل، یہِ چھِ تتہِ فرٛیز ٲسمٕژ۔ دپان چھِس، تربت یداک، رۄب کری ژےٚ خاک آلوٗد، یعنی اتھٕ کرِ چٲنۍ خاک آلوٗد۔ ییٚلہِ خوابس منٛز میٚژ وٕچھو، یہِ گٔے برکت۔ رسول اللہ صٲب فرماوان، ییٚلہِ ژٕ دیٖنس دِکھ ترجیح، چانٮ۪ن اتھن کرِ برکت امہِ نکاح سۭتۍ، چٲنِس گرس کرِ برکت امہِ نکاح سۭتۍ ذاتِ پاکہِ حضرت اللہ۔ مگر از کیازِ چھنہٕ نکاحن برکت؟ بنیٲدی طور چھِنہٕ أسۍ دیٖن زیادٕ وٕچھان کینٛہہ۔ أسۍ یِم چیٖز وٕچھان چھِ، تہِ چھو تۄہہِ میانہِ کھۄتہٕ زیادٕ پتہ۔ یِہوٚے مکان چھِ أسۍ وٕچھان، از چھُ وۄنۍ بیٛاکھ طوفانہ۔ ییٚتہِ چھُ وۄنۍ گامن منٛز رحمٕے، تہٕ یِمن ٹاونن تہٕ یِمن سٹین منٛز چھِ وٕچھان ذات تہِ۔ ذات کیٛاہ چھس؟ مول کیٛاہ چھُس کران؟ کاندرِ کٲم ما چھُس کران؟ مول ما چھُس سڑکہِ پٮ۪ٹھ مٔزوٗرۍ کران؟ مول ما چھُس گوٗرۍ کٲم کران؟ از چھِ واریاہ کورِ رُکیمژٕ، وجہ چھِ ذات بنیمٕژ۔ وجہ بنے ذات۔ یِم بد فعلی ہٕنٛدۍ عناصر چھِ وٕنکیٚنس انتہٲئی زیادٕ پنُن پان پھیلاوس منٛز دِوان، گامن منٛز تہِ تہٕ یِم چھِ سٹین منٛز تہِ دِوان پیش کٔرِتھ۔ مگر اسلام چھُ دپان، ذات وات نا أنۍ زِ بٕتھِ کینٛہہ، ژٕ کٔرۍ زِ توکل پننِس رۄبس سۭتۍ، دیٖن وٕچھُتھ ژےٚ لڑکس تہٕ بس یہِ چھُ کٲفی تہٕ شٲفی۔ امہِ پتہٕ ییٚلہِ وۄنۍ ژےٚ دیٖنس ترجیح دِژٕتھ تہٕ وۄنۍ چھُے دیٖنٕے ونان، وۄنۍ ییٚلہِ یہِ نکاح کوٚرُتھ، امہِ پتہٕ کٔرۍ زِ وۄنۍ اتھ رشتس تِم سٲری تقاضہٕ پوٗرٕ کرنُک کردار پیش، یِم وۄنۍ رشتٕکۍ ژےٚ پٮ۪ٹھ حق چھِ، بحیثیتِ کوٗر، بحیثیتِ نیٚچوٗ، بحیثیتِ کورِ مول، بحیثیتِ گوٚبرٕ مول، تِم ہسا کٔرۍ زِ نِباونٕچ کوٗشش۔ کیازِ اصل دیٖندٲری چھِ خاندرٕ پتے وۄنۍ نظرِ گژھان۔ اوٚتام ہیٚکہِ میون تہِ دعویٰ ٲسِتھ، چون تہِ دعویٰ ٲسِتھ۔ اوٚتام ہیٚکہِ سارنٕے ہُنٛد دعویٰ ٲسِتھ، بہٕ چھُس دیٖندار، مگر وۄنۍ ننہِ ژٕ کیُتھ پککھ أمِس بچی سۭتۍ۔ کیازِ رسول اللہ صلی اللہ علیہ وسلمو فرموو، یہِ چھِ چانہِ تہٕ میانہِ خٲطرٕ دۄیو چیٖزو آمٕژ کمزور بیان کرنہٕ۔ یہِ چھے ناقص الدین، یہِ چھے ناقص العقل۔ مردس آو وننہٕ، یہِ چھِ چانہِ لڑکانہِ تل پٲدٕ کرنہٕ آمٕژ۔ یہِ چھِ لڑکانہِ ہُنٛد ہیٚرِم حصہٕ، امے نِش چھِ یہِ زٔنۍ پٲدٕ کرنہٕ آمٕژ۔ أمِس کٔرۍ زِ نہٕ زیادٕ گز وز لاگنٕچ کوٗشش کینٛہہ، زیادٕ کٔرۍ زِ نہٕ یہِ سٹریٹ کرنٕچ کوٗشش کینٛہہ۔ أمِس چھے عقلن تہِ کمزوری، دیٖنن تہِ کمزوری۔ یِتھ پٲٹھۍ یہِ اللہ تعالیٰ ہن پٲدٕ چھِ کٔرمٕژ، أتھۍ کٔرۍ زِ أمِس فٲیدٕ تُلنُک کردار پیش۔ اگر زیادٕ أمِس گز لاگنٕچ کوٗشش کٔر، تیٚلہِ پھٕٹہِ۔ عرض آو کرنہٕ، پھُٹُن کیٛاہ گوٚو؟ فرمووُکھ، پھُٹُن گوٚو، تیٚلہِ پیٚیہِ أمِس نکاحس طلاق، ساقطها الطلاق۔ اگر زیادٕ أمِس ژےٚ گز لاگنٕچ کوٗشش، رسول اللہ صلی اللہ علیہ وسلم فرموو، المرأة خلقت من ضلع، یہِ چھے آمٕژ لڑکانہِ تل پٲدٕ کرنہٕ، أمِس تُلۍ زِ یِتھَے پٲٹھۍ فٲیدٕ، بس۔ زیادٕ کٔرۍ زِ نہٕ أمِس کُنہِ قٕسمٕچ کانٛہہ تہِ معاملہٕ تیزرس منٛز پیش کرنُک کردار پیش کینٛہہ، بلکہِ بٔنۍ زِ أمِس سۭتۍ نرمی ہُنٛد کردار پیش کرن وول، تیٚلہِ چھُکھ ژٕ دیٖندار۔ دیٖندٲری چھَنہٕ ریشٕے یوت کینٛہہ۔ اَسہِ چھُ دیٖن کوٚرمُت کنفاین کینٛژن چیٖزن منٛز۔ یِہوٚے نٮ۪ماز چھِ أسۍ پران، سۄ تہِ چھِ پران زیادٕ پہمتھ ماہِ رمضان سٕے۔ ماہِ رمضان مۄکلیو تہٕ آز چھِ بیٚیہِ تِمے 8، 8، 10، 10 نفر کمن؟ مسجدن منٛز۔ اَسہِ چھُ سمجھمُت بس نٮ۪مازٕے یوت چھِ شاید دیٖن۔ اسلام چھُ دپان اگر تۄہہِ مرد آسہِ چیک کرُن، مردٕ سٕنٛز دیٖندٲری نہ گژھِ ریشہِ سۭتۍ واضح، نہ گژھِ کلس پٮ۪ٹھ ٹوپۍ تھاونہٕ سۭتۍ، نہ گژھِ نٮ۪مازو سۭتۍ واضح، مردٕ سٕنٛز دیٖندٲری گژھِ أمۍ سٕنٛدِس گرٕ بٲژس نِش واضح۔ خیرکم لأہلہ خیرکم لأہلہ۔ تۄہہِ مردو منٛز گوٚو ساروی کھۄتہٕ بہتر سُہ یُس پننٮ۪ن گرِکٮ۪ن سۭتۍ رُت آسہِ۔ رسول اللہ چھُ فرماوان، "وأنا خیرکم لأہلی"، ژےٚ ہا چھے اکھ گرٕ واجِنۍ، مےٚ ہا آسہٕ 12۔ رسول اللہ صٲبَس منٛز کٔژ آسہٕ؟ 12۔ رسول اللہ چھُ فرماوان، بہٕ اوسُس ساروی کھۄتہٕ بہتر تِمن 12ن سۭتۍ، تیُتھ ہیٚکہِ نہٕ دوٚیِم ٲسِتھ کانٛہہ۔ وۄنۍ ییٚلہِ ژےٚ دعویٰ چھُے، بہٕ تہِ چھُس اُمتی جناب محمد رسول اللہ صٲب، ژٕ تہِ پٔکۍ زِ أمِس گرٕ واجنہِ سۭتۍ ساروی کھۄتہٕ رُت۔ کوٗتاہ رُت پکٮ۪س؟ اذا اتمت فاتمها۔ ییٚلہِ وۄنۍ خانٛدر کوٚرُتھ، أمۍ سُنٛد تھٲیزِ خیال، بانہٕ ییٚلہِ موج اَنی برٛونٛہہ کُن، أمِس تہِ اَنہِ، ژےٚ تہِ اَنی، تیُتھ کٔرۍزیو پیار و محبت پانہٕ ؤنۍ پیش، منٛزٕ تُلزِ پننہِ بانہٕ منٛز لُقمہ تہٕ یہِ ترٛٲیزِ أمِس ٲسَس منٛز، پننہِ گرٕ واجنہِ۔ یہِ کھیٲیزٮ۪ن، یہِ چٲیزٮ۪ن، یہِ گرٕ واجِنۍ پنٕنۍ کھیٲیزٮ۪ن تہٕ چٲیزٮ۪ن۔ ییٚلہِ پانس نوٚو پلو لاگٮ۪کھ تہٕ أمِس تہِ لٲگۍ زِ نوٚو پلو۔ اگر أمِس کُنہِ ساتہٕ کمزوری گٔے، ولا یضرب الوجہ، بٕتھِس یُتھ نہٕ لاینٕچ کوٗشش کرِہس، ولا یقبح، یُتھ نہٕ مالِنٮ۪ن پام وام دیہس۔ یِم عادات چھِ اسلام ناپسند کران۔ أمِس بٔنۍ زِ ستر پوشی کرن وول تہٕ پردٕ پوشی کرن وول، کیازِ نکاحس چھُے ناوٕے لباس۔ لباسس چھُے اکھ مقصد، تُہۍ گٔژھِو أکِس اکھ آسٕنۍ پردٕ پوشی کرن وٲلۍ۔ أمِس اگر صُبحن وۄتھنس منٛز گٔے خٲمی، بیہنس منٛز گٔے خٲمی، مگر کٔشیٖر چھِ یِژھ کمزور۔ مےٚ پیٚیہِ وٲلدٕ بٮ۪مار، مےٚ نی سۄ ڈاکٹرس نِش تہٕ اَتہِ اوس کورِ مول، دوٚپُن، "وَلہٕ حظ، میون نیٚچو رَٹہِ نمبر، ژےٚ سۭتۍ ٲس مےٚ کَتھ کَرٕنۍ۔" دوٚپُن، "ژٕ چھُکھ زانہِ ہن حظ فلٲنۍ؟" ووٚنُن اَکہِ علاقُک ناو، میٖڈیا چھُ اَمہِ موٗجوٗب وَننہٕ کینٛہہ۔ مےٚ دوٚپُس، "اَہَن سا، بہٕ چھُس گژھان تور۔" دوٚپُن، تَتہِ پٮ۪ٹھ آیہِ مےٚ بٔچی سٔتمہِ دۄہہِ واپس۔ مےٚ دوٚپمَس، "وجہ؟" دوٚپُن، ییٚلہِ یِمو دۄیو بٲژو کوٚر مُلاقات، أمِس چھُ جسمس پٮ۪ٹھ یہِ کینٛہہ، یُس یہِ ٹِپ چھُ، دوٚپُن، یَتھ برابر چھُ أمِس کیٛاہ تام لۄکچُن داغ کیٛاہ تامَتھ۔ خاندارن چھُ أمِس ووٚنمُت، "ژےٚ کیٛازِ تھوٚوُتھ یہِ ہِڈن؟ ژےٚ کیٛازِ ووٚنُتھ نہٕ مےٚ خاندر برونٛٹھٕے مےٚ چھُ یہِ جسمس پٮ۪ٹھ یَتھ برابر داغ؟" یہِ بڑے، کتھ بڑے۔ سیشن جج چھِ ٲسمٕژ لیڈی۔ دوٚپُن، ییٚلہِ لیڈی سیشن ججس نِش یہِ مسلہٕ ووت، دوٚپُن، تٔمۍ دوٚپ أمِس لڑکس، دوٚپنس، "اسلام کیٛاہ چھُ ونان تۄہہِ؟ اسلام؟" دوٚپنس، "اسلام چھُ ونان، ییٚلہِ تُہۍ خاندر کٔرِو کُنہِ جایہِ، تُہۍ ہیٚکِو وٕچھِتھ، یہِ لڑکی ہیٚکہِ ہن ژٕ وٕچھِتھ، سۄ ہیٚکہِ لڑکس وٕچھِتھ۔" دوٚپنس، "نہ، یہِ روٗلِنگ بدلٲوزیو أزکہِ پٮ۪ٹھ۔" یہِ چھُ ونان أمِس لیڈی جج، یہِ چھُ أمِس اَمہِ موٗجوٗب ونان تاکہِ أمِس ترِ کتھ فِکرِ۔ دپان چھَس، "یہِ روٗلِنگ بدلٲوزیو۔" أمۍ دوٚپُس، "تیٚلہِ کیٛاہ کرو؟" دوٚپنس، "أزکہِ پتہٕ ٲسۍزیو تُہۍ وٕچھنہٕ وِزِ گۄڈٕنٮ۪تھ سٲری پلو أمِس کورِ نٮ۪بر، پتہٕ ٲسۍزِن یہِ قبوٗل۔" اسلام چھُ دپان، نکاح چھُ ناو لباسس، لباس گوٚو أکِس اکھ کٔرۍزیو پردٕ۔ مےٚ چھُ أکِس نکاحس چھُس بہٕ بیوٗٹھمُت، تِمن اوس مسلہٕ، سُہ اوس تھوڑا افسر وفسر، تٔمۍ دوٚپ، دوٚپُن، "أمِس میانہِ خاندارنہِ چھُ ییٚتہِ پٮ۪ٹھ مس، أمِس کیٛازِ چھُنہٕ ییٚتہِ پٮ۪ٹھ مس؟" ییٚتہِ پٮ۪ٹھ اوس مس۔ کتہِ پٮ۪ٹھ؟ دوٚپُن، "أمِس کیٛازِ چھُنہٕ ییٚتہِ پٮ۪ٹھ مس؟" مےٚ دوٚپمَس، "پٲدٕ کرن وول کُس؟" دوٚپُن، "پروردگار۔" مےٚ دوٚپُس، "کھس تہٕ عرشس پٮ۪ٹھ پروردگارس، دپتس میانہِ خاندارنہِ کیٛازِ چھُتھ ییٚتہِ پٮ۪ٹھ تھوٚومُت مس؟" کھس۔ ہتا کُنہِ ساتہٕ ہیٚکہِ مس یِتھ پٲٹھۍ ٲسِتھ، کُنہِ ساتہٕ ہیٚکہِ کٔرلی ٲسِتھ، کُنہِ ساتہٕ ہیٚکہِ وٲنٛکہٕ وول ٲسِتھ، کُنہِ ساتہٕ ہیٚکہِ بیٚیہِ کانٛہہ ٲسِتھ۔ ییٚلہِ یِمن چیٖزن پٮ۪ٹھ تُہۍ گز لاگنٕچ کوٗشِش کٔرِو، تیٚلہِ کُس چیٖز چھُ سُہ یُس چانہِ منہٕ مُطابق چھُ؟ تیٚلہِ گژھی ژےٚ کُنہِ ساتہٕ أمۍ سُنٛد کَن ناپسنٛد، کُنہِ ساتہٕ گژھی أمۍ سٕنٛز نَس ناپسنٛد، کُنہِ ساتہٕ گژھی أمۍ سٕنٛز أنٛگٕج ناپسنٛد۔ اسلامن دوٚپ نہ، ییٚلہِ دۄن بٲژن ہُنٛد رِشتہٕ چھُ، یِم چھِ وۄنۍ أکِس اکھ مِن اَن پرٛٮ۪تھ کُنہِ چیٖزس اندر پسنٛدیٖدٕ تہٕ بیٚیہِ أکِس اکھ پردٕ پوشی کرن وٲلۍ۔ کورِ تہِ آو وننہٕ نا گوٚبرا، ییٚمۍ سٕنٛدِس ڈٮ۪کس ژٕ مڈنہٕ آیکھ، ژےٚ چھکھ پتہ ژےٚ کُس چھُے وۄنۍ یہِ برونٛٹھ کنہِ؟ بظٲہِر چھُے ہلال احمد برونٛٹھ کنہِ، بظٲہِر چھُ یہِ مشتاق احمد، بلال احمد، محمد جبار، گُل محمد، عبدالقادر، بیٚیہِ کانٛہہ برونٛہہ کنہِ، مظفر صٲب برونٛہہ کنہِ۔ مگر رسول اللہ صٲبن فرمو أمِس کورِ، ہے، أمِس ہے ڈٮ۪کس مڈنہٕ آیکھ، هو جنتك ونارك، یہِ چھُے خاندار برونٛٹھ کنہِ، یِہوٚے چھُے جنت تہٕ یِہوٚے چھُے جہنم۔ توٚگُے خاندار رٲضۍ کرُن تہٕ جنت۔ خاندارس کٔرٕتھ اللہ بچٲیِن نافرمٲنی۔ وۄنۍ پرو دِگر۔ مستورات تہِ پرن دِگر۔ وۄنۍ چھِ سانہِ ماجہِ کورِ تہِ نماز پران، الحمدللہ۔ یہِ تہِ پرِ دِگر، مگر سلام پھِر تہٕ أمِس چھُ اسلام دپان، ہتہٕ سا واپسٕے نماز۔ یہِ چھےٚ دپان، مےٚ کیازِ نہٕ نماز قبوٗل؟ اسلامس دپان یہِ کوٗر۔ اسلام چھُس دپان، نہ سا، ژےٚ چھُے خاوند ناراض۔ یہِ چھُ ونان اسلامس، خاوند کتھ پٮ۪ٹھ چھُم ناراض؟ اسلام چھُس دپان، ژےٚ اوسُے توٚنٛدرس پٮ۪ٹھ ژوٚٹ، یپٲرۍ کٔرٕے ژےٚ خاوندن آلو۔ آز گوٚو گیسس پٮ۪ٹھ بتہٕ، سیُن، چاے، یپٲرۍ کوٚر خاوندن آلو۔ ژےٚ دوٚپُتھ نہ، گۄڈٕ کرٕ بہٕ بتہٕ تیار، سیُن تیار، چاے تیار۔ اسلام چھُ دپان، نہ، گژھن بتہٕ وُگرٕ، چاے گژھن کمزور، سیُن گژھن کمزور، خاوندٕ سٕنٛدِس آلوس نہٕ ژیر لاگُن۔ ژیر لوگُتھ خاوند گنٹس ناراض، تیٖتِس کالس عرشہِ ناراض۔ اگر اتھ حالتس اندر گُزرے، خاوند اوسُس ناراض، اسلام چھُس دپان، جنتُک دٲخلہٕ چھنہٕ کتھٕے، جنتُک مُشُک تہِ دی نہٕ یِژھِ خاتوٗنہِ ذاتِ پاکہِ حضرتِ اللہ۔ ترٛیٚیِم تہٕ ٲخری آیت تہٕ أتھۍ سۭتۍ اختتام۔ رۄب دپان، پانہٕ ؤنۍ چھُو خاندرٕ برونٛٹھ کینٛہہ تام کمٹمنٹ تہٕ ایگریمنٹ پانہٕ ؤنۍ قولُ قرار کوٚرمُت، سُہ کٔرۍزیو برابر۔ قولوا قولا، مےٚ چھِ کوٗر ضروٗرت بس۔ یہِ قولُ قرار گژھِ پتہٕ عمرِ آسُن، نتہٕ چھِ واریاہ مسجدن منٛز پران نکاح، واریاہ دیندٲری، تمہِ ساتہٕ زٲوجار وٲوجار ہاوان، دپان، نہ حظ کِہیٖنۍ نہٕ، بس کہو کپا وہو کپا۔ رٮ۪تھ کھنٛڈ گُزران تہٕ ریٚتۍ پتہٕ کیٛاہ چھِ کران؟ اللہ تعالیٰ چھُ بہتر۔ پتہٕ چھِ أڑۍ دپان، ہتا اسہِ آو دیُت ریشن دھوکہٕ۔ واریاہ چھِ پتہٕ ونان، دپان، ہے، اسہِ ہا پھسے أمۍ سٕنٛدِس ریشس منٛز، اسہِ ہا وٕچھ یہِ نٮ۪ماز پرن وول، اسہِ ہا وٕچھ یہِ دیٖندار برونٛٹھمِس صفس، أمۍ ہا دوٚپ، مےٚ چھَنہٕ سٕژن تہِ ضروٗرت۔ مگر رٮ۪تھ کھنٛڈ گُزریو، أمۍ کُس ٹارچر کوٚر سانہِ کورِ، تہِ چھُ اللہ تعالیٰ ہٕے بہتر زانان۔ دوٚپنس، ژےٚ کیٛاہ چھُتھ ووٚنمُت؟ ژٕ چھکھ شِکس لدن ہٕنٛز، نعوذ باللہ۔ نہ، رۄب دپان، گۄڈے چھُو تۄہہِ وعدٕ کوٚرمُت، مےٚ چھُ کوٗر ضروٗرت، بس۔ کورِ مٲلِس چھِ کوٗر دِنۍ، بس۔ کورِ مٲلِس چھُنہٕ بیٚیہِ اسلامن بوجا ووجا ترٛوومُت۔ نکاحس چھُو زٕے خرچہٕ، اکھ گوٚو یہِ مہر، بیٚیہِ گوٚو صُبحن ییٚلہِ رۄخصتی گژھِ تَمہِ ساتہٕ وۄٹھل۔ یِم دۄشوے خرچہٕ چھُو گوٚبرٕ مٲلِس۔ کورِ مٲلِس چھِ صرف کوٗر، بس۔ یہِ چھُ سورُے خرچہٕ گوٚبرٕ مٲلِس۔ کورِ مٲلِس چھُنہٕ دوٚیِم خرچہ کینٛہہ۔ اللہ تعالیٰ فرماوان، ییٚلہِ تُہۍ یہِ کوٚروٕ، یہِ کٔرۍزیو برابر۔ ییٚلہِ تُہۍ یہِ برابر کٔرِو، تیٚلہِ بوٗزِو انعام۔ یصلح لکم اعمالکم ویغفر لکم ذنوبکم۔ ہلٮ۪ن قدمن تہِ کرہو سزا تہٕ گۄناہن تہِ کرہو مغفرت۔ ومن یطع اللہ ورسولہ فقد فاز فوزا عظیما۔ یُس تۄہہِ منٛز پٔزۍ پٲٹھۍ آسہِ فرما بردار پننِس معبوٗدِ برحقس، بیٚیہِ تسٕنٛدِس رسول صلی اللہ علیہ وسلمس، تہٕ تٔمِس دِیِو کامیٲبی پروردگار۔ کٔرِن یتھ نکاحس تہِ کامیاب، کٔرِنکھ مودت عطا، محبت عطا، خیر و بلٲیی عطا، کٔرِنکھ عالمہٕ چٮ۪ن کورٮ۪ن سان ییٚمِس میانہِ کورِ تہِ ڈٮ۪کہٕ پورٮ۪ر عطا، عالمہٕ کٮ۪ن گُلن سان ییٚمِس گوٚبرس تہِ رٲچھ تہٕ حفاظت، بیمارن شفا، روحٲنی بیمارن شفا، جسمٲنی بیمارن شفا، قرض دارن ہٕنٛدِس قرضس نکھٕ ووٚتھ۔ پروردگار، سانٮ۪ن باغاتن کر برکت، سٲنِس فصلس کر برکت، سٲنِس زیننس کر برکت، سٲنِس تجارتس کر برکت۔ پروردگار، زینن وٲلۍ تھاوُکھ محفوظ، مینن وٲلۍ تھاوُکھ محفوظ۔ پروردگار، سانٮ۪ن اولادن کر ہدایت کاملہ عطا، تِم بناوُکھ سانٮ۪ن چشمن ہُنٛد شہجار۔ یہِ گام، یہِ علاقہٕ کرُن عبدالآباد، پننہِ ڈیرٕ کر سیر، پانس بغٲر مہ تھاو کٲنٛسہِ ہُنٛد محتاج۔ پروردگار، سانٮ۪ن تمام تقدیم و تاخیر گۄناہن کر مغفرت۔ پروردگار، یِمن دۄشوٕنی خاندانن منٛز یِم لۄکٕٹۍ بٔڑۍ گُزریمٕتۍ، تِمن کر مغفرت۔ یِم سانیو منٛز احباب و اقارب اسہِ گُزریمٕتۍ یتھ مجلس منٛز، پروردگار، تِمن کر مغفرت۔ یِم زانہوکھ تِمن کر مغفرت، یِم نہٕ زانہوکھ تِمن کر مغفرت۔ سانٮ۪ن بزرگن کر مغفرت، سانٮ۪ن اسلافن کر مغفرت، مومنن تہٕ مومناتن کر مغفرت۔ پروردگار، اسہِ تھاو ایمانس پٮ۪ٹھ ثٲبت، پٔتِم اند کٔرزِ سہل تہٕ آسان، سکرات الموت کٔرزِ سہل تہٕ آسان۔ یِہوٚے کلمہ حق تھٲیزِ در زبان، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔ منظور صٲب سۭتۍ کرو گُزٲرِش، یُس بچی ہٕنٛدِ طرفہٕ وکیل محترم چھُ منظور احمد شاہ صٲب، یِمن سۭتۍ چھِ زٕ گواہ بلال احمد کار صٲب تہٕ شیراز احمد شاہ صٲب۔ منظور صٲب، اللہ تعالیٰ سٕنٛدِ یژنہٕ سۭتۍ، پیغمبر صلی اللہ علیہ وسلم سٕنٛدِ طریٖقے مُقدس سۭتۍ چھِ أسۍ صایمہ گُلزار سُنٛد نفس ہلال احمد ڈار ولد محمد جبار ڈار ساکن ویری بجبہارا سٕنٛدِس نفسس اندر بعوض مہر بصورت نقد الزیورات 644,000 رۄپیہِ بخشان۔ تُہۍ چھِوا پننہِ وکالت سۭتۍ تہٕ شاہدن ہٕنٛز شہادت حٲصِل کرنہٕ پتہٕ صایمہ گُلزار سُنٛد نفس ہلال احمد ڈار صٲبنِس نفسس اندر بعوض مہر مذکورہ بخشان؟ تُہۍ چھِوا بخشان؟ تُہۍ چھِوا بخشان؟ الحمدللہ۔ یِم تۄہہِ سۭتۍ زٕ گواہ، بلال احمد کار صٲب تہٕ شیراز احمد شاہ صٲب، تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ الحمدللہ۔ وۄنۍ کرو پننٮ۪ن بُزرگن، پننِس محترم گُل محمد ڈار صٲب ولد غلام احمد ڈار صٲب ساکن ویری بجبہارا، یِمن سۭتۍ چھِ اَسہِ زٕ عظیٖم پنٕنۍ گواہ بشیر احمد ڈار صٲب تہٕ غلام قادر بٹ صٲب۔ اللہ تعالیٰ سٕنٛدِ یژنہٕ سۭتۍ، پیغمبر صلی اللہ علیہ وسلم سٕنٛدِ طریٖقے مُقدس سۭتۍ، وکیل محترم سٕنٛدِ وکالت سۭتۍ تہٕ شاہدن ہٕنٛز شہادت سۭتۍ چھِ أسۍ صایمہ گُلزار سُنٛد نفس ہلال احمد ڈار صٲبنِس نفسس اندر بعوض مہر مذکورہ بخشان۔ تُہۍ چھِو حظ ڈار صٲب پننہِ وکالت سۭتۍ تہٕ شاہدن ہٕنٛز شہادت حٲصِل کرنہٕ پتہٕ صایمہ گُلزار سُنٛد نفس ہلال احمد ڈار صٲبنہِ نفسہٕ خٲطرٕ بعوض مہر مذکورہ قبوٗل کران؟ تُہۍ چھِو حظ قبوٗل کران؟ تُہۍ چھِو حظ قبوٗل کران؟ الحمدللہ۔ یِم تۄہہِ سۭتۍ زٕ گواہ بشیر احمد ڈار صٲب تہٕ غلام قادر بٹ صٲب، تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ الحمدللہ، الحمدللہ رب العالمین والعاقبۃ للمتقین، الصلاۃ والسلام علی سید الانبیاء والمرسلین نبینا محمد وآلہ وصحبہ ومن تبعهم بإحسان إلى يوم الدين. ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. السلام عليكم ورحمة الله وبركاته.